اقرأ باسم ربك الذي خلق خلق الإنسان من علق اقرأ وربك الأكرم الذي علم بالقلم علم الإنسان. بسم الله الرحمن الرحيم. الحمد لله وكفى الصلاة والسلام على رسول الله عما بعد. آج چھ سات نو کتاب شروع کریں یم کتاب ہند ناو چھ کتاب التوحید یم مؤلف یمن ہند اس اکھ کتاب ان برونہ تہ پور فضائل القرآن پیٹھ کہ یہنزی چھ اس بیاکھ کتاب پرن کتاب التوحید یعنی شیخ الاسلام محمد بن عبد الوهاب رحمۃ اللہ علیہ. شیخ الاسلام محمد بن عبد الوهاب رحمۃ اللہ علیہ چونکہ اس پتمس لیکچر سیریز اندر اس فضائل القرآن اس چلان تات مز یہ بیان کورمت مؤلفس متعلق یم قوم اس یمن اس ناو محمد بن عبد الوهاب رحمۃ اللہ علیہ. عبد الوهاب یم زن یہ والد اس یم چھ قاضی اس متن یمن چھ ابتدائی یعنی ابتدائی دورس مزن یمن نشن علم حاصل کورمت اور یم چھ عینہ ناو چھ اکس جائے مزن تولد سپدیمتن یس زن ریاضس قریب اکھ جائے چھ کہہ شیتھ تو پندہ ہجری مز زامتن اور درعیہ علاقس اندر بہہ شیتھ تو شیے ہجری اندر انتقال کران. شیخ الاسلام محمد بن عبد الوهاب رحمۃ اللہ علیہ سنز دعوت چھ واریاہ زیادہ مؤثر روزمتن اور یہنز دعوت سیتن چھ شرک و بدعاتکن قلع کما گومتن بالکل یس زن اس سرزمین حجاز چھ وچھان یس زن شرک تو بدعات سیت ولتھ چھ اسمتن لیکن شیخ صوب نے دعوت سیتن چھ سا امو شرک تو ام بدعات سیتن پاک گمتن تو اش مختصرن شیخ الاسلام محمد بن عبد الوهاب رحمۃ اللہ علیہ متعلقن یمو چھ واریاہ کتاب لیچمت ترہ کھت زیادہ کتاب تمو منہ ثلاثۃ الاصول القواعد الاربع کشف الشبہات اتھے کنیتھ باقی کتاب یا فضائل القرآن اس پوری ہن کتاب اور آج چھ اس کتاب کتاب التوحید پرن اس کتاب التوحید چھ ات چھ گوڈنیکوی باب یمو اونمت یت کتاب مزن کتاب التوحید اس چھ ام برونہ یعنی تہ گروپس اندر کتاب سینڈ کرمزن تہ ہیکو اس چھ اردو ترجم کرتھ تہ ہیکو سہ تھیتھ برونہ کنتھ یا شاہد صوب تہ اگر تم یتھ پیٹھ سکرینس پیٹھ کھالن سہ روزہ بہتر. تہ کتاب التوحید یس زن کتاب چھ یہ چھ کتاب ہند ناو تہ اور یمو چھ یہ باب تہ اونمت گوڈنیک اتھ ٹائٹلس پیٹھ کتاب التوحید کس ناوس پیٹھ یس زن یہ کتاب التوحید چھ پور چھ امیک ناو کتاب التوحید الذي هو حق الله على العبيد كتاب يد بارس مز زي توحيد كات ون اور كوس توحيد الذي هو حق الله على العبيد يوزن الله تعالى سن حق شو بندن پٹھن الذي هو حق الله على العبيد يوزن بندن پٹھن الله تعالى سن حق شو يعني تمش معرفت حاصل کرن تمہِ زان حٲصِل کَرٕنۍ سُہ زانُن زِ یہِ توحید کیٛاہ چھُ اور یہِ چھُ اَمیُک پوٗرٕ ناو کِتاب کیٛاہ گوٚو اور اَتھ توحید کیٛاہ گوٚو اور سانہِ پَرنُک طٔریٖقہٕ کیٛاہ روزِ چوٗنٛکہِ یُس زَن اَسہِ پَرنُک طٔریٖقہٕ آسہِ سُہ آسہِ أسۍ پَرو متن تِکیٛازِ یہِ چھِ آلرٔڈی واریاہ مطلب بٔڑ کِتاب تہٕ أسۍ پَرو صرف اَمِچ متنٕے یوت اور شرح مطلب ییٚتٮ۪ن اَسہِ باسہِ سُہ وٕچھو أسۍ اَتھ چھِ واریاہ شروٗحاتَن آمژٕ لیکھنہٕ فتح المجیٖد چھِ اَمِچ شرح یا الملخص چھےٚ یا باقٕے القول الصدیٖد یا باقٕے شروٗحات چھِ اَمچہِ تِم تھوٚو پانَے مَدِ نظر لیکِن یُس زَن اَسہِ پَرو سُہ پَرو أسۍ صرف ٹٮ۪کسٹ یعنی أسۍ پَرو صرف متن. کِتاب کَتھ چھِ أسۍ وَنان کِتاب یہِ چھُ درٛامُت کتاب یکتوٗبہٕ منٛز ییٚمیُک معنی چھُ آسان لیکھُن لیکِن ییٚتٮ۪ن چھُ مانا کتابہس جمع یعنی اَتھ منٛز ہسا چھُ آمُت جمع کرنہٕ کیٛاہ کِتاب چھُ وَنان أسۍ چوٗنٛکہِ اَتھ منٛز کیٛاہ چھُ آسان جمع آمُت کرنہٕ واریاہ حروٗف واریاہ الفاظ واریاہ سینٹینٕس تا
توي شيس ونان ات كتاب اور توحيد كات شو ونان توحيد ما نغو وحد يوحد ما جزن يدرام شو سغو اخ بناون يا عربي پوت بنو اس جعل الشيء واحدا كاس چيز اخ بناون يا اخ زانن اور يوزن يشو لغوي مانا بارل اخ چنو كهن تي يعني اعتبار يوزن شرعي مانا شو توحيد كن شريعت اس ماز كات شو ونان توحيد توحید مانا گو افراد اللہ بحقوق ہی اللہ تعالیٰ پنن حقوقن اندر کون زان کیا مطلب اور تم کم حقوق یمن مزس اللہ تعالیٰ کون زان تم تری قسمک حقوق گوڈنک حق ربوبیت اللہ تعالیٰ ربوبیتس مز کون زان ربوبیت کیا گو اللہ تعالیٰ ہی دنیا پید کرن وول سو چھ چلاون وول اور سو چھ آسمان زمین انسان جن تمام مخلوقاتن ہند پالن ہر رب ات ونو اس توحید ربوبیہ ات مز اللہ تعالیٰ کن زان گو اخ قسم دیم توحید الوہیہ الوہیتس مز اللہ تعالیٰ کن زان ات حقس مز تہ اللہ تعالیٰ کن زان مطلب الوہیہ کت ونو ات چھ ونان بیاکھ ناو چھ ات توحید العبادہ یعنی اللہ تعالیٰ عبادت مز کن زان چونکہ یہ زن عبادت ہے عبادت واریہ اقسام دعا کرن تہ عبادت اتھ کن رسول اکرم صلی اللہ علیہ وسلم فرمو الدعاء هو العبادہ دعا ہسا عبادت اتھے کنیتھ اخ انسان تھی خوف خوف تھون تہ عبادت اتھے کن اخ انسان تھی محبت محبت کرن تہ عبادت گو یم سوری عبادت عبادتک اقسام یم صرف تو صرف اللہ تعالیٰ سندی خاطر تھون ات چھس ونان توحید یہ دیم قسم تریم اللہ تعالیٰ پنن اسماہن تو پنن صفاتن مزن کن زان مگر یل اس وچان چھ توحید اسما و صفات اکثر یم زن لوک چھ تم چھ ات توحید اسما و صفاتس مز گمراہ گمتن اسما و صفات کم چونکہ اللہ تعالیٰ اس ذاتی ناو سہ لفظ اللہ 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 تعالیٰ ذاتی ناو اور باقی یم زن ناو الرحمن الرحیم یم اللہ تعالیٰ صفات ذاتی ناو تمس اللہ اور خدا پز نس ون تاز کن ناو ٹرانسلیشن اللہ تعالیٰ سند ناون ہن ٹرانسلیشن بیان کریں کن تبان من چاہے گاڈ استن یا خدا استن یم الفاظ پزن اس اللہ تعالیٰ سند خاطر استعمال کریں کی اور بیاکھ پی میں یاد یت کن یعنی اکس انسان آسان زندہ امس من آسان روح یا کان جانور زندہ امس من روح اس روح امس زندہ تھن اللہ تعالیٰ سند عزن ستھے کنیتھ کائنات تہ روح یم سی کائنات ون زندہ اور یتھے یم کائنات من سو روح تھود وتھ سو روح نبر نیر یتھ کائناتس آس تمہ دہ خاتمہ یہ کائنات گژھ تمہ دہ تباہ یہ کیاز چھس بہ ونان ات پیٹھ دلیل رسول اکرم صلی اللہ علیہ وسلم فرمو لا تقوم الساعت حتی یقول احدکم اللہ اللہ تیتس کالس ہسا یی نہ قیامت کیں یعنی تیتس کالس ہسا یی نہ قیامت قیامت چھ اس پائی دنیا گژھ تباہ دنیا گژھ ریز ریز دنیاس مز روز نہ کہین تہ چیز یعنی دنیہک موت یی تمہ دہ یم دہ یم کائنات مز اللہ تعالیٰ سن ناو تھود وتھ یل نہ کہین روز اللہ اللہ یعنی رب سن ناو ہین وول گو کائنات روح یس زن سہ لفظ اللہ اللہ تعالیٰ سن ناو درو یم کائنات مز یہ کائنات گھس تمہ سات تباہ تو برباد یت کن زن وچان زی اس تر فکر توحید ہسا گو اللہ تعالیٰ پنن حقوقن مز کن زان تم تری قسمک حق اللہ تعالیٰ ربوبیتس مز کن زان اللہ تعالیٰ الوحیتس مز کن زان اللہ تعالیٰ اسماء و صفات مز کن زان فکر توحید کت ون ام سی گئی اس چیز کلیئر آ گو یہ کلیئر زی بابس کیا ناؤ بی تر اس فکر زی کتاب کیا ناؤ گو اس مکل زام اکے سات و کرو اس بیاکھ اکھ چیز یم زن شارحین چھ لیکھان امہ پتن کتاب و توحید چھ یمو بابس تھومت ناو مگر بیان کیا چھ یمن اتھ مزن کرن بیان چھ یمن اتھ مزن کرن بیان و وجوب توحید یعنی توحید ہسا چھ واجب اکس بندس پیٹھ امچ معرفت حاصل کرن امچ زان حاصل کرن اتھ پیٹھ عمل کرن یہ ہسا چھ اکس مسلمانس پیٹھ واجب
لیکن أکس مسلمانس گژھ آسٕنۍ پاے زِ توحیٖدس سۭتۍ سۭتۍ شِرک، کیازِ یِم زن شارحین چھِ لیکھان تِم چھِ ونان توحیٖدس زاننہٕ سۭتۍ سۭتۍ ہسا چھُ اسہِ زانُن شِرک کتھ ونو أسۍ شِرک. شِرک چھُ توحیٖدس اپوزِٹس منٛز یِوان بیان کرنہٕ. اور شِرک کیاہ گوٚو؟ تسبیتُ غیر اللہ باللہ فی شیء من حقوق اللہ. اللہ تعالیٰ یعنی کانٛہہ شخص تسبیتُ غیر اللہ، غیر اللہ یُس زن آسہِ سُہ زانُن برابر یِمنٕے اللہ تعالیٰ سٕنٛدٮ۪ن حقوٗقن منٛز یِم اسہِ بیان کٔرۍ کُنہِ تہِ چیٖزس منٛز. مِثال اسہِ ووٚن اللہ تعالیٰ ہسا چھُ ربوٗبیتس منٛز کُن، مگر أسۍ زانو أتھۍ برابر، مِثال شیخ عبدالقادر جیلانی تہِ زانُن أسۍ اللہ تعالیٰ ہس سٲنِس ربوٗبیتس منٛز تٔمِس ہیٚوٕے. مِثال ییٚتہِ چھِ بعض ونان ہے اللہ تعالیٰ سٕنٛدٮ۪ن ؤلین ہسا چھُ یوٗتاہ طاقت آسان، اگر اللہ تعالیٰ ہن کٲنٛسہِ اِنسانس کوٗر آسہِ لیچھمٕژ، کٲنٛسہِ یعنی کانٛہہ زٔنۍ چھےٚ أمِس چھےٚ اللہ تعالیٰ ہن کوٗر کٔرمٕژ عطا، اور مگر اگرے کانٛہہ ؤلی چھُ تٔمِس ؤلِیَس چھُ یہِ اِختیار، سُہ دَپہِ نَسا أمِس زِ نیٚچوٗ، اللہ تعالیٰ ہس ہسا چھِ پَنٕنۍ فٲصلہٕ پیٚوان بدلاوٕنۍ. وٕچھو اَسہِ ووٚن اللہ تعالیٰ ہسا چھُ ربوٗبیت، ربوٗبیتس منٛز چھُ یہِ تہِ یِوان زِ اللہ تعالیٰ چھُ پٲدٕ کَرَن وول، اور اَسہِ زون اَتھ منٛز تُہُنٛد ؤلی تٔمۍ سُنٛد برابر تٔمۍ سُے ہیٚوٕے. اَسہِ دوٚپ اللہ تعالیٰ ہسا چھُ نیٚچوٗ دِنہٕ وول، کوٗر دِنہٕ وول، مگر اَسہِ ووٚن نہ اللہ تعالیٰ چھُ مٔنٛزۍ پٮ۪وان پَنٕنۍ فٲصلہٕ بدلاوٕنۍ کٔمۍ سٕنٛدِ وجہ، ییٚلہِ تٔمۍ سُنٛد کانٛہہ ؤلی تٔمِس کانٛہہ حُکُم کَرِ. گوٚو اَتٮ۪ن چھُ تَران یہِ فِکرِ زِ اللہ تعالیٰ ہس یِمو ترٛیٚیو حقوٗقو منٛز کٲنٛسہِ بیٚیِس أکِس دِمو أسۍ تیُتُے حق، سُہ زانون یِمن منٛز کانٛہہ شریٖک، تَتھ چھِ وَنان أسۍ شِرک. سُہ زانون أسۍ یِمن ترٛٮ۪ن حقوٗقن منٛز برابر، تَتھ چھِ أسۍ وَنان شِرک. اَمہِ پَتہٕ وٕچھو أسۍ گۄڈنِچ آیت. آیت چھِ اَنان شیخ الاسلام محمد بن عبدالوہاب رحمتہ اللہ علیہ، وقول اللہ تعالیٰ، اللہ تعالیٰ سُنٛد یہِ قول، وما خلقت الجن والانس الا ليعبدون، وما خلقت، اور مےٚ ہسا کٔر نہٕ پٲدٕ، الجن جن یہِ چھُ مفعول اتٮ۪ن، والانس اور بیٚیہِ انسان، الا ليعبدون، مگر صرف کٔرِم امہِ موٗجوٗبن پٲدٕ زِ یِم کرن میٲنۍ عبادت. گوٚو اللہ تعالیٰ چھُ ییٚتٮ۪ن جِنن تہٕ انسانن ہٕنٛدِ پٲدٕ کرنُک مقصد بیان کران، سُہ کیاہ چھُ؟ زِ مےٚ کٔرِو تُہۍ کُنے چیٖزٕ موٗجوٗب پٲدٕ، صرف أکِس مقصد موٗجوٗب زِ تُہۍ کٔرِو میٲنی یٲژ عبادتن. گوٚو أکِس انسانس پٮ۪ٹھ چھِ اللہ تعالیٰ سٕنٛز عبادت کرٕنۍ واجِب، کیازِ یہِ چھُ دُنیاہس منٛز امے مقصد خٲطرٕ بیان یعنی پٲدٕ آمُت کرنہٕ. گوٚو یہِ چھِ اکھ آیت. دوٚیِم، وقولُہُ، اور اللہ تعالیٰ سُنٛد یہِ فرمان، وَلَقَدْ بَعَثْنَا فِي كُلِّ أُمَّةٍ رَسُولًا أَنِ اعْبُدُوا اللَّهَ وَاجْتَنِبُوا الطَّاغُوتَ. وَلَقَدْ بَعَثْنَا، اور بَتَحقیٖق اَسہِ ہسا سوٗز، بَعَثْنَا بِمَعْنَا أَرْسَلْنَا، یعنی بَتَحقیٖق اَسہِ ہسا سوٗز کیٛاہ، فی کُلہِ اُمَّتٍ رَسُولًا، پرٛٮ۪تھ أکِس اُمَّتَس منٛز رسوٗل. رسوٗل گوٚو ییٚمِس شریعت آسہِ آمٕژ دِنہٕ اور پَتہٕ آسٮ۪س حُکُم آمُت کرنہٕ امِچ کر سا تبلیٖغ. اَسہِ ہسا سوٗز پرٛٮ۪تھ أکِس اُمَّتَس منٛز رسوٗل، کَمہِ موٗجوٗب؟ سُہ کیاہ اوس تِمن وَنان؟ اَنِ عبُدُ اللہ، سُہ اوس تِمن وَنان صرف تہٕ صرف چھو اللہ تعالیٰ سٕنٛزٕے یوت عبادت کرٕنۍ، اَنِ عبُدُ اللہ، اللہ تعالیٰ سٕنٛز عبادت کٔرِو سا، وَاجتَنِبُوا الطَّاغُوتَ، اور یعنی اُتْرُكُوا الطَّاغُوتَ، طاغوٗت ترٛٲیِو سا. طاغوٗت کیاہ گوٚو؟ شیخ الاسلام محمد بن عبدالوہاب رحمت اللہ علیہ چھُ یہِ لفظ طاغوٗت اوٚنمُت، پتہٕ چھِ ان باقین کِتابن منٛز امِچ یعنی وضاحت تہِ کٔرمٕژ، لیکِن شیخ الاسلام ابن تیمیہ رحمت اللہ علیہ چھِ کران بیان، الطاغوٗت معنی ہسا گوٚو کُلُّ ما عُبِدَ مِن دُونِ اللہ فَہُوَ طاغوٗت، وَہُوَ عَنْهَا رَازِن، اور طاغوٗت ہسا چھُ ونان اللہ تعالیٰ ہس ورٲے، اللہ تعالیٰ ہس ورٲے کُلُ ما عُبِدَ مِن دُونِ اللہ فَہُوَ طاغوٗت، اللہ تعالیٰ ہس ورٲے ییٚمہِ سٕنٛز تہِ عبادت یی کرنہٕ سُہ ہسا گوٚو طاغوٗت، مگر سُہ گوٚژھ آسُن پتہٕ اتھ پٮ۪ٹھ رٲزۍ. مِثال کانٛہہ انسان چھُ ونان ڈیموکریسی یُس زن چھےٚ، یُس زن یہِ ڈیموکریسی نِظام چھُ، یہِ آسہِ امکُے پرچار کران، یہِ آسہِ أتھۍ پھٔہلاوان، یہِ آسہِ امکُے اتھ طاغوٗتی نِظامس
پھہلاو دِوان یا آسہِ لُکَن منٛز اَمِچ تشہیٖر کَران گوٚو یہِ تہِ چھُ کَران اَکہِ قٕسمٕچ اَمِچ عبادت کیٛازِ یہِ چھُ اللہ تعالیٰ سٕنٛدِ حُکمہٕ وَرٲے بیٛاکھ اَکھ حُکمٕچ تشریح کَران یا دُنیاہَس منٛز یہِ پھہلاونٕچ کوٗشِش کَران اَتھ تہِ وَنو أسۍ تاغوٗت تِکیٛازِ اَمیُک مانُن یہِ حُکُم مانُن یہِ گٔے عبادتٕے یا یِتھَے کٔنۍ اللہ تعالیٰ ہَس وَرٲے ییٚمہِ سٕنٛز تہِ اَکھ اِنسان عبادتَن کَرِ سُہ چھُ کَران تاغوٗتٕچ عبادتَن اور اللہ تعالیٰ چھُ اَسہِ کَران بیان زِ مےٚ ہَسا سوٗز رسوٗل پرٛٮ۪تھ أکِس اُمَتَس منٛز تِمَن تھٲیِم یہِ ڈیوٗٹی تِمَن تھوٚوُم یہِ کٲم زِ تُہۍ ؤنِو سا لُکَن اللہ تعالیٰ سٕنٛز عبادت کٔرِو اور تاغوٗت نِش کٔرِو سا پرہیز یا تاغوٗت ترٛٲوِکھ سا گوٚو اَتھ آیتہِ منٛز تہِ چھُ تَران أسۍ فِکرِ زِ توحیٖد چھُ أکِس بَندَس پٮ۪ٹھ واجِب سُہ کَمہِ عبارتہِ تَل اَنہِ عبدُاللہ زِ اللہ تعالیٰ سٕنٛز عبادت کٔرِو سا وۄنۍ وٕچھو أسۍ کٔلمہٕ یُس زَن سون چھِ کٔلمَتُ توحیٖد تَتھ منٛز تہِ چھُ اَسہِ برابر یِتھَے کٔنٮ۪تھ آمُت بیان کَرنہٕ کِتھ کٔنٮ۪تھ لا الہ الا اللہ تَتھ منٛز چھُ آمُت گۄڈنٮ۪تھ لا الہ کٲنٛسے ہِنٛز تہِ عبادت ہسا یی نہٕ کَرنہٕ یا کٕہٕنۍ تہِ ہسا چھُنہٕ معبوٗد الا اللہ سِوایے رۄب یَتھ منٛز تہِ چھُ یِوان تَمے آیہِ بیان کَرنہٕ اَنہِ عبدُاللہ اللہ تعالیٰ سٕنٛز عبادت کٔرِو سا وجتنِب تاغوٗت اور تاغوٗت یعنی باقیَن ہِنٛز عبادت کٔرِو سا ترک کانٛہہ اِنسان چھُ یہِ چھُ اللہ تعالیٰ سٕنٛز عبادت کَران مگر باقیَن ہِنٛز عبادت چھُنہٕ اِنکار کَران کِہیٖنۍ یا باقیَن ہِنٛز عبادت چھُنہٕ ترک کَران کِہیٖنۍ کیٛاہ یہِ ہیٚکیٛاہ مُسلمان ٲسِتھ نہ یہِ چھُنہٕ مُسلمان کِہیٖنۍ تہِ کیٛازِ أسۍ چھِ وٕچھان سون کٔلمہٕ چھُ دۄن یعنی دۄن نُقطَن منٛز آمُت ڈِوایڈ کَرنہٕ یا دۄن اَرکانَن منٛز آمُت ڈِوایڈ کَرنہٕ اَکھ گوٚو اِثبات بیٛاکھ گوٚو نفی لا الہ کٕہٕنۍ تہِ ہسا چھُنہٕ معبوٗد یہِ چھُ نفی یعنی گۄڈٕ چھُ اَسہِ ضٔروٗری أسۍ کَرو پرٛٮ۪تھ أکِس اِنکار زِ کٕہٕنۍ تہِ چھُنہٕ کایناتَس منٛز معبوٗد پَتہٕ کَرو اِثبات پَتہٕ کَرو آنکار الا اللہ سِواے اللہ تعالیٰ گوٚو کایناتَس منٛز چھُنہٕ کٕہٕنۍ تہِ معبوٗد برحق سُے گوٚو یعنی اللہ تعالیٰ سٕنٛزٕے یوت عبادت ہسا اَسہِ پَزِ کَرٕنۍ اور یُس زَن الا اللہ یُس زَن یعنی اَتٮ۪ن چھُ پَتہٕ چھِ أتھۍ آیتہِ منٛز یعنی شیخ الاسلام کَران بیان زِ وجتنِب تاغوٗت اَسہِ ہَسا پَزِ باقیَن ہِنٛز عبادتَن ترٛاوٕنۍ پَتہٕ وٕچھو أسۍ برونٛہہ کُنَتھ پَتہٕ کِتھ کٔنۍ چھِ لُکھ اَتھ منٛز شِرکَس منٛز پٮ۪وان یہِ چھُ برونٛہہ کُن تفصیٖلَن بیان کَرُن اَسہِ اِنشاء اللہ وَقَوْلُہُ اور اللہ تعالیٰ سُنٛد یہِ قول وَعْبُدُاللہ وَلا تُشرِکُو بِہِ شَیْئًا وَعْبُدُاللہ اللہ تعالیٰ سٕنٛز عبادت کٔرِو سا گۄڈٕ چھِ اَمہِ برونٛہہ بیٛاکھ آیَتَن وَقَوْلُہُ اور اللہ تعالیٰ سُنٛد یہِ فرمان وَقَزا رۄبُکھ اللہ تَعْبُدُوا اِلا اِیاہُ اور تُہٕنٛدۍ رۄبَن ہسا چھُ یہِ فٲصلہٕ کوٚرمُت وَقَزا شیخ صالح فوزان رحمہ اللہ چھِ بیان حفیظ اللہ چھِ بیان کَران وَقَزا بِمانا اَمارا او بِمانا وَسا یعنی اللہ تعالیٰ ہسا چھُ تۄہہِ حُکُم کَران کَمیُکَن اللہ تَعْبُدُوا اِلا اِیاہُ زِ تٔمِس وَرٲے ہسا یی نہٕ کٲنٛسہِ ہِنٛز عبادت کَرنہٕ وَبِل والِدَیْنِ احسانا اور بیٚیہِ ہسا کٔرزیو والِدینَن سۭتۍ مٲلِس ماجَس سۭتۍ رُت سلوٗک یَتھ آیتہِ منٛز چھُ گۄڈنٮ۪تھ مٲلِس ماجہِ ہِنٛز فضیٖلت تَران فِکرِ زِ ییٚتٮ۪ن اللہ تعالیٰ پَنُن حق کوٚر بیان تَتٮ۪ن کوٚرُن مٲلِس ماجہِ ہُنٛد تہِ حق بیان مگر أسۍ چھِ اکثر وٕچھان وٕنکٮ۪س أسۍ چھِ پنٛنِس مٲلِس ماجہِ واپَس وۄتھان ییٚلہِ زَن کہِ اللہ تعالیٰ اوس اَسہِ وَنان زِ وَلا تَقُلَّهُما اُفِّن تِمَن کٔرزیو نہٕ اُف یعنی یُس أسۍ کَران چھِ کٲشِر پٲٹھۍ یعنی اہ تہِ ؤنۍزیو نہٕ تِمَن کِہیٖنۍ نہٕ پَتہٕ ییٚلہِ نہٕ اہ ہٮ۪کو کٔرِتھ پَتہٕ کَتہِ آو أسۍ ژارو تِمَن رَژھٕ یا أسۍ دِمو تِمَن چوب یا أسۍ ترٛاووکھ تِمَن اولڈ ایج ہومَس منٛز سُہ آو نہٕ یعنی سُہ چھُنہٕ تَمیُک چھُنہٕ تصوُرٕے أکِس اِنسانَس کیٛازِ اللہ تعالیٰ ہَن چھُ مٲلِس ماجہِ سُنٛد حق کوٚرمُت پنٛنِس حقَس سۭتۍ ییٚتٮ۪ن ذِکِر لیکِن یُس زَن سون ٹاپِک چھُ سُہ چھُ توحیٖد اللہ تعالیٰ چھُ وَنان مےٚ ہَسا چھُ یہِ فٲصلہٕ کوٚرمُت یا مےٚ ہَسا چھُ تۄہہِ یہِ حُکُم دیُتمُت زِ اللہ تعالیٰ ہَس وَرٲے ہسا یی نہٕ کٲنٛسہِ ہِنٛز عبادتَن کَرنہٕ گوٚو اَتٮ۪ن تہِ چھُ اَسہِ تَران فِکرِ زِ واجِب چھُ أکِس بَندَس پٮ۪ٹھ زِ سُہ کَرِ توحیٖد قبوٗل سُہ اَپنایہِ سُہ کَرِ اَتھ پٮ۪ٹھ عمل اَمہِ پَتہٕ بیٛاکھ اَکھ آیت وَقَوْلُہُ وَعْبُدُاللہ وَلا تُشرِکُو بِہِ شَیْئًا اور اللہ تعالیٰ سٕنٛزٕے عبادت کٔرِو اور تٔمِس سۭتۍ مہٕ کٔرِو شِرکوت کِہیٖنۍ تہِ اَکھ روٗل چھُ اَتھ آیتہِ منٛز یُس زَن آو اَتھ منٛز وَلا اور مَسا کٔرِو یہِ آو نَکار اِنکار آو کَرنہٕ کَتھ شِرکَس یُس یہِ نَکار آو
نکار پتاو اینڈس اخ ورڈ شے ان اور شے انس پٹھ چھ تنوین تنوین یعنی بمانہ یہ نقیرہ یہ یعنی یت اس ونان چھ یہ کامن ناؤن شے ان یوزن اتن ورڈ چھ اگر کانہ کامن ناؤن اگر کانہ یعنی اسم نقیرہ آسی کانہ ٹیکسٹس مز تم برو یوز ٹیکسٹ آس بیان آمت کرن سو آس انکوئری ٹیکسٹ سو آس نفیس مزن اتھ مزہ لا یعنی انکار آو کرنا گو انکار پتہ اگر یعنی سو ورڈ آسی یس ورڈ نقیرہ آسی یس کامن آسی کامن ورڈ آسی سو چھ دیوان اسی فائدہ عموم کن اور یہے چھ اسی نشن اخ قاعدہ ان نقیرہ فی سیاق نفی تفید العموم اگر ہسا نقیرہ یی نفی کس ٹیکسٹس مزا سہ ہسا چھ اسہ دیوان عمومک فائدہ گو فکر یہ طور اتن یہ عام اتن یعنی ولا تشرکو بہ شیئا اللہ تعالیٰ سر مہ سا کرو کہین تہ چیز شرک شرکوت نہ گوس آسن سہ کانہ کل نہ گوس آسن سہ کانہ انسان نہ گوس آسن سہ کانہ قبر نہ گوس آسن سہ کانہ تعویز نہ گوس آسن سہ کانہ تہ چیز یس زن اللہ تعالیٰ سہ شرک یی کرنہ کیاز شیئنس مز چھ یم تمام معنی یعنی موجود امہ پتن بیاکھ اکھ آیت و قولہ اللہ تعالیٰ سن یہ فرمان قل تعالوا اتل ما حرم ربكم عليكم اللہ تعالیٰ چھ فرماوان قل اے اللہ تعالیٰ سند رسول صلی اللہ علیہ وسلم یمن فرمایو کیا تعالوا ولیو اتل ما حرم ربكم عليكم ولیو بکرو تو تی بیان یا بونو تو تی یہ تہ پٹھن تہند ربن حرام چھ کورمتن سہ کیا چھ حرام کورمتن اللہ تشرکو بہ شیئا زِ اللہ تعالیٰ سۭتۍ ہسا گوٚژھ نہٕ شِرکوت یِن کٕہٕنۍ تہِ چیٖز کَرنہٕ گوٚو شِرک یہِ چھُ حرام بلکہِ حرامٕے یوت نہٕ کینٛہہ حرام چیٖزو منٛز ساروی کھۄتہٕ خطرناک تٔریٖن تہٕ گۄڈنِکِس نمبرَس پٮ۪ٹھ یُس زَن حرام چھُ سُہ چھُ شِرک اور واجِبو منٛز یُس گۄڈنِکِس نمبرَس پٮ۪ٹھ واجِب چھُ سُہ چھُ توحیٖد سُہ چھُ توحیٖد یُس زَن اَسہِ اَپناوُن چھُ اَتٮ۪ن یُس یہِ لفظ حرما آو اتھ حرما یعنی حرام حرام کیاہ مانا گوٚو اتھ چھِ زٕ تعریٖف لیکن اتٮ۪ن یۄس تعریٖف وٕچھو أسۍ سۄ چھِ شیخ صالح عثیمین کران بیان مستحق فاعله فاعله العقاب ویثاب تاریکه امتثالا ویثاب تاریکه امتثالا یعنی مستحق فاعله العقاب ییٚمیُک کرن وول یعنی اگر ہسا کٲنٛسہِ انسانن کانٛہہ حرام کٲم کٔر یہِ چھُ مُستحق بنان زِ اللہ تعالیٰ کَرِ أمِس عذاب شِرک یُس زَن چھُ شِرکَس چھِ زٕ قٕسٕم اَکھ گوٚو شِرکہِ اکبر بوٚڑ شِرک بیٛاکھ گوٚو شِرکہِ اصغر لۄکُٹ شِرک بوٚڑ شِرک کیٛاہ گوٚو اللہ تعالیٰ ہَس وَرٲے کٲنٛسہِ منٛگُن یا أسۍ وَنو شِرکہِ اکبر گوٚو سُہ شِرک ییٚمہِ سۭتۍ اَکھ اِنسان اِسلام کہِ دایرِ نِش نٮ۪بر چھُ نیران کٲفِر چھُ بَنان شِرکہِ اصغر گوٚو سُہ شِرک مثلاً کانٛہہ اِنسان وَنہِ غیر اللہ سُنٛد قسم کھے مِثال سُہ وَنہِ ماجہِ ہِنٛز دٔرٕے یہِ چھُ شِرک یا کانٛہہ وَنہِ کۄٹھِچ دٔرٕے یِتھ کٔنۍ ییٚتہِ وَنان چھِ اکثر مطلب سٲنۍ بُزرگ یِتھ کٔنۍ یِم شِرک ہایہِ یعنی یِم شِرکہِ یا قٕسٕم ہایہِ یہِ چھُ شِرکہِ اصغر گوٚو ییٚتٮ۪ن یُس زَن مسلہٕ چھُ شِرکہِ اکبرس یُس زَن چھُ اگر شِرکہِ اکبرس پٮ۪ٹھ کانٛہہ اِنسان موٗد أمِس چھَنہٕ پَتہٕ ہیٚرِ اللہ تعالیٰ نِش معٲفی بِلکُل تہِ کِہیٖنۍ مگر باقٕے حرام چیٖز مِثال کانٛہہ اِنسان چھُ أمۍ کوٚر کٲم أمۍ چھُ شراب کیٛاہ أمِس شراب چَنہٕ وٲلِس کَرِ ہمیشہٕ اللہ تعالیٰ یعنی ییٚمِس شراب چھُ تٔمِس چھُ اللہ تعالیٰ نِش عذاب رَٹُن یَتھ تعریٖف منٛز چھُ تھوڑا تَمِچ وضاحت مستحق یُس ہسا مُستحق چھُ بَنان عذابُکَن اگر تٔمۍ یہِ کوٚر مگر مُمکِن چھُ اللہ تعالیٰ کَرِ کٲنٛسہِ معاف تہِ یہِ تہِ چھُ کیٛازِ أسۍ وَنو مُستحق بَنیو نہ کہِ تٔمِس یی کَرنہٕ عذاب بلکہِ أسۍ وَنو یہِ سُہ ہسا بَنیو فِلحال مُستحق پَتہٕ اللہ تعالیٰ تٔمِس عذاب کَرِ یا نہ کَرِ سُہ چھُ اللہ تعالیٰ تام ویثاب تاریکه امتثالا اور یُس زَن حرام چھُ حرام ترٛاوَن وٲلِس ہسا میلہِ ثواب مگر کَر امتثالا ییٚلہِ أمِس پاے آسہِ یہِ حرام کٲم ترٛاوٕنۍ ہسا چھِ ثواب مِثال کانٛہہ اِنسان چھُ شراب ترٛاوان مِثال یہِ چھُ کانٛہہ بٔستی منٛز کانٛہہ بٔستی چھِ تِژھ اَتہِ چھُنہٕ کٲنٛسے آمُت وٕنیُک تام وَننہٕ شراب چھُے حرام مگر یِم چھِنہٕ شراب چٮ۪وان تہِ نہٕ کِہیٖنۍ کیٛاہ یِمن چھا ثواب نہ یِمن چھُنہٕ اَتھ ثواب کِہیٖنۍ اگر کانٛہہ شخص شراب چھُنہٕ چٮ۪وان کِہیٖنۍ مگر یَپٲرۍ چھِنہٕ أمِس پاے تہِ نہٕ کِہیٖنۍ زِ شراب چھُ حرام یہِ چھُ یِتھَے کٔنٮ۪تھ ترٛاوان أمِس چھُنہٕ پَیی أمِس چھُنہٕ اَتھ ثواب کِہیٖنۍ کیٛازِ
یِمو چھِ قید لگٲومٕژ اَتھ منٛز اِمتِصالن، أمِس ہسا گٔژھ آسٕنۍ پاے شراب چھُ حرام، بہٕ چھُس تَوَے یہِ ترٛاوان، ییٚلہِ یہِ اَمہِ موٗجوٗب شراب ترٛایہِ تیٚلے میلہِ أمِس ثواب. وٕچھو علمَس کوٗتاہ فٲیدٕ چھُ. أسۍ چھِ واریاہ حرام کامہِ پانَے تہِ ترٛاوان، مگر کینٛہہ حرام کامہِ چھِنہٕ آسان اَسہِ پَے یِم چھِ حرام، مگر أسۍ چھِ توتہِ تِم ترٛاوان، مگر علم چھُنہٕ تِمَن ہُنٛد کِہیٖنۍ، گوٚو تِمَن چھُنہٕ تیٚلہِ اَسہِ ثواب تَران کِہیٖنۍ. تَوَے یوٗتاہ أسۍ علم تِمَن حرام کامٮ۪ن مُتعلِق حٲصِل کَرو اَسہِ تَرِ ثواب، تِکیٛازِ أسۍ ترٛاوو پَتہٕ تِم اللہُ تعالیٰ سٕنٛزِ رضا حٲصِل کَرنہٕ خٲطرٕ، تِتھ کٔنٮ۪تھ میلہِ اَسہِ زیادٕ زیادٕ ثواب. گوٚو یِتھ کٔنٮ۪تھ توٚر فِکرِ اَمہِ آیتہِ تَل تہِ اللہ تہٕ شِرکوٗ بِہی شے آ، زِ شِرک گوٚژھ نہٕ اللہُ تعالیٰ سۭتۍ یُن کَرنہٕ کِہیٖنۍ. گوٚو اَمیُک اَپوزِٹ یُس زَن چھُ سُہ چھُ توحیٖد، اور سُہ چھُ بَنٛدَن پٮ۪ٹھ واجِب. اَمہِ پَتہٕ اوس ابن مسعود رضی اللہ تعالیٰ عنہ اَتھ آیتہِ مُتعلِق فرماوان زِ قال ابن مسعود رضی اللہ تعالیٰ عنہ من اراد ان ينظر الى وصیۃ محمد صلی اللہ علیہ وسلم التي علیہا خاتمہ فلیقرأ قوله تعالیٰ. دَپان ییٚمِس ہسا تۄہہِ منٛز یہِ اِراد گژھِ زِ سُہ وٕچھِ ہا سۄ وصیت یَتھ پٮ۪ٹھ پَتہٕ رسول اکرم صلی اللہ علیہ وسلم ہُنٛد خاتمہٕ تہِ گوٚو، یا أسۍ وَنو ییٚمہِ دُنیا تہِ درٛاے، سُہ ہسا پَرِ قۄرانٕچ یہِ آیت کۄس، قُل تعالوا اتلوا ما حرم ربكم عليكم الا تشركوا به شيئا، کوتن تامتھ الى قوله وان هذا صراطي مستقيما. زِ یہِ ہسا چھُ میون، یعنی اَتٮ۪ن چھِ یِم ترٛےٚ آیات سورت الانعام چھِ، یہِ پَرہو نہٕ بہٕ کیٚنٛہہ لیکِن یہِ چھُو تۄہہِ واجِب. سورت الانعام وٕچھِو تُہۍ، سورت الانعامس منٛز یِم آیات قُل تعالوا اتلوا ما حرم ربكم عليكم، ترٛےٚ آیات یِمن ہُنٛد کٔرِو تُہۍ مُطالعہ، زِ یہِ چھِ ٲسمٕژ رسول اکرم صلی اللہ علیہ وسلم سٕنٛز وصیت پنٛنٮ۪ن، یعنی پنٛنٮ۪ن اُمتِیَن خٲطرٕ. سورت الانعام آیت نمبر 121 پٮ۪ٹھ 123 پٮ۪ٹھ چھُ یہِ واجِب. یِم ترٛےٚ آیتہٕ أنِو تُہۍ پگاہ وٕچھِتھ، یِمن منٛز کیاہ چھُ اللہ تعالیٰ بیان کران، تہٕ انشاء اللہ پگاہ پرٛژھو أسۍ یہِ. تہٕ آز کرو أسۍ یِتھ پٲٹھۍ اِستِفا وَ آخر دعوانا ان الحمدللہ رب العالمین، السلام علیکم ورحمۃ اللہ.